لا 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 لا۔ I am کمیٖنی سر۔ آ جاؤ کمیٖنی، کمیٖنی۔ رٔٹِو حظ۔ What is your نام؟ گوا، گوا۔ ہاں؟ گوا، گوا۔ اچھا، چلو ٹھیٖک چھُ۔ کیٛاہ پرابلم؟ ہے، مےٚ ہسا چھُ دود پانس، ژےٚ چھُے نا اتھ یِوان؟ ؤنِو حظ، کیٛاہ تکلیٖف چھُ؟ ہے، مےٚ ییٚلہِ کھسان چھِ نا گردٕنۍ دگ، زن چھِ آسان کُس تام کِلۍ آسان، زن آسان ہوٗنۍ لمان۔ ہے، کیٛاہ سا چھےٚ کران میڈم جی؟ ہے، بتہٕ چھُ آسان کھٮ۪نَے، میٛادَس چھِ زن آسان کیٛاہ ہاپت لمان، ہاپت۔ زن کاو آسان کھٮ۪وان۔ ہتا، ژٕ وَن تہٕ مےٚ اکھ کَتھ۔ کیٛاہ؟ تُہۍ کَتہِ چھِو روزان؟ گامَس منٛز۔ گامَس کیٛاہ ناو؟ تَتھ گامَس چھُ ناو کھۄڈوٕنۍ۔ بہٕ تہِ دَپان، تۄہہِ کَتہِ چھِ یِم ہوٗنۍ تہٕ کھۄڈ لَمان؟ بیٚیہِ کیٛاہ پرابلم؟ ہے، بیٚیہِ ہسا چھِ مےٚ یہِ رگ چھےٚ نا رگ، یَپٲرۍ ہسا دگ کران۔ دگ چھےٚ سا کران؟ اَوا، زَن کِلۍ ٹھاسان آسان کُس تام۔ کِنہٕ ہوٗنۍ چھِس لَمان؟ ہے، مےٚ ہسا کِلۍ ٹھاسان۔ بیٚیہِ صُبحٲے چھُس بہٕ وۄتھان، مےٚ چھِ زَن آسان پَڑو سۭتۍ دبراونہِ منٛز کٔمۍ تام کٔرِتھ۔ بہٕ چھُس نہٕ ہٮ۪کان تھوٚد تہِ ؤتھِتھ۔ ہے میڈم جی، ژٕ وَن تہٕ مےٚ اکھ کَتھ۔ کیٛاہ؟ ہے، بہٕ کَرا پَڑن ہونٮ۪ن گٲون علاج کِنہٕ بہٕ کَرٕ أکِس میٛادَس علاج؟ ہے، یَتھ ژےٚ خۄش گژھِ، ییٚمہِ سۭتۍ مےٚ فرق گژھِ۔ ژےٚ گژھی فرق تیٚلہِ ہونٮ۪و سۭتۍ۔ نہ، مطلب دوا سۭتۍ۔ اَدٕ دِ تیٚلہِ، تیٚلہِ کیٛاہ چھُ گِنٛدان؟ پونٛسہٕ، پونٛسہٕ۔ کٕم پونٛسہٕ؟ چھِوا؟ اَوا، اَوا۔ أنِو، أنِو، أنِو اَتھٕ۔ اَتھٕ رَٹھ سیوٚد، اَتھٕ رَٹھ سا دَوا۔ رَٹھ سا دَوا۔ ہے، رُٹہٕ۔ ہے، ہے، اور نسا، ہے، اور کیٛاہ؟ یِتھ پٲٹھۍ، یہِ واش چھُ یَتھ کَرُن۔ واش چھُ ہونٮ۪ن ہٕنٛدۍ پٲٹھۍ۔ ہے، تھَپھ تھَپھ اَکی اَتھٕ چِڑ۔ ہے، ژےٚ نہ چھُے پریشر کِہیٖنۍ۔ کیٛاہ؟ ژٕ کِتھ پٲٹھۍ چھَکھ زِندٕ؟ ژےٚ چھُے زیٖرو پریشر۔ کیٛازِ چھُم زیٖرو؟ مےٚ چھِ ترٛےٚ پریشر گرِ۔ مےٚ چھِ خۄدایَس منٛز ترٛےٚ پریشر گرِ۔ ہے، کیٛاہ سا چھَکھ کران میڈم جی، سُہ پریشر نسا۔ تیٚلہِ کُس پریشر؟ اِنسانَس چھُ کھسان پریشر، پریشر پَتہٕ پھٹان، پھٹان۔ اچھا، اِنسان پریشر۔ چلو، اِنسان پریشر۔ ژےٚ چھُے 0%، سُہ گوٚژھ آسُن 110۔ اَن سا، اَن سا یہِ کُن۔ رَٹھ، یہِ چھو چُٹھ، چُٹھ، دِژمٕژ کٔمۍ تام چُٹھ۔ نُسخہٕ، نُسخہٕ۔ اَن سا یہِ کُن۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، میڈم جی۔ کیٛاہ؟ غلطی معاف، مگر ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ چھَکھا اِنسان کِنہٕ ہوٗنۍ چھَکھ؟ بہٕ ہسا چھَس اِنسان۔ یَتھ پٮ۪ٹھ ہے ہوٗنۍ انجیکشن لیٖکھِتھ، آ، بہٕ کیٛاہ کَرٕ؟ کَرٕ کیٛاہ بہٕ؟ آ، یہِ چھُو تۄہی کسٹمر، تۄہی چھُو لیوٗکھمُت۔ اگر آ اورٕ وٕچھان، یہِ تِمو چھِ أمِس ہوٗنۍ انجیکشن دِتمُت، اورٕ دِیَن ڈاکٹرن پوزار۔ بہٕ لیکھے دوا میڈم جی۔ آ۔ دوا رَٹَکھ ہوٚتَن ژٕ دوا۔ آ۔ ژٕ اَنَکھ مےٚ نِش، بہٕ وٕچھے سُہ کیٛاہ دوا دِیہِ ژےٚ تَتہِ۔ بس لٲگِو تۄہہِ یِم کیٛاہ لوگُن ژےٚ گِنٛدُن؟ مےٚ ہسا چھِ شُرۍ تہِ گرِ، تِم کیٛاہ کران، کاپی ضایع آسان گِنٛدان۔ ہے، تَلہٕ سا میڈم جی، تُہۍ کٔرِو ژھاپہٕ نظر دِتھ۔ ییٚلہِ نہٕ مےٚ تَگہِ دوا لیکھُن، پَتہٕ لیکھزیو تُہی، مےٚ کُن ٲسِو سَمجھان، ناو کیٛاہ چھُو تۄہہِ؟ ترٛیٚیہِ لَٹہِ گاو۔ ترٛیٚیہِ لَٹہِ گاو۔ آ۔ گاو، گاو، گاو۔ بس ہا۔ ہے، بیٚیہِ ہسا ترٛےٚ۔ گاوٕ، گاوٕ۔ گا، گا، گا۔ نہ، گاوٕ۔ گاوٕ۔ اوا۔ گاوٕ۔ اوا۔ مےٚ چھا گاو، گاو، گاو۔ ہے، مےٚ سا گاوٕ۔ اَتہِ ما سَمجھی وۄنۍ کُس چھُ گاو، کُس چھُ اِنسان۔ اچھا، ٹھیٖک۔ رَٹھ سا، اَن سا دوا۔ اَن دوا۔ ہے، اَنہٕ کَتہِ؟ وَلہٕ، مےٚ چھُے پٔتۍ کِنۍ نے۔ تَل سا کَتہِ چھُے؟ ہے، میڈیکل دُکان ہسا چھُے ہوٚتہِ ہسپتالَس برونٛٹھ کَنہِ نٮ۪برٕ کَنہِ، نیر سا۔ اَدٕ تٔمِس کُس دِیہِ پونٛسہٕ؟ ژٕ ہسا۔ مےٚ چھا ٹھیٖک؟ دوا چھُے ژےٚ ضروٗرت۔ ہے میڈم جی، تۄہہِ چھُو نا تکلیٖف، ہوٗنۍ لَمان، گاو لَمان۔ اچھا ٹھیٖک۔ یہِ چھُ تٔتھۍ خٲطرٕ دوا تۄہی، تۄہی۔ ہے، یِم گامٕکۍ کیٛاہ چھِ؟ ہے، مےٚ چھِ ہوٗنۍ لَمان، ہوٗنۍ، ہے، باورٕ گٔمٕتۍ بَلے۔ بہٕ کَرے توٚتام أمِس ڈاکٹر شبیٖرَس بہٕ فون۔ ہے، ڈاکٹر شبیٖر صٲب، ہے، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، تُہۍ نا چھِو گژھان ہینڈل یِم گرٛاکھ، مےٚ کَتہِ چھُکھ سوزان یِم کسٹمر؟ ہے، اَکھ کَتھ چھَم دَپان، مےٚ چھِ ہوٗنۍ لَمان، ژھۄپہٕ کر، ژھۄپہٕ کر، سا یورٕ ژھۄپہٕ کر، بہٕ ژَٹہٕ، بہٕ کَرے یورَے فون۔ رَٹھ سا، ہے۔ تُل سا۔ یہِ وٕچھ، یَتھ ہا چھِ گۄڈٕ اس کو کہتے ہیں کھمبا۔ یہ ہے بہت بڑا لمبا۔ صبح پینا ہے ایک ٹھانڈ، شام کو پینا ہے ایک ٹھانڈ اور دل پینا ہے ایک ٹھانڈ۔ بس پیتے ہی جانا ہے، رکنا نہیں ہے۔ رکنا نہیں ہے۔ جس دن تم رک گئی کھمبا پینے سے، اچھا۔ مانو لڑک گئی، لڑک گئی۔ اس کو کہتے ہیں چھوٹا۔ چھوٹا پوا۔ نہ، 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 پوا نہیں ہے، یہ پوا نہیں ہے۔ اس کو کہتے ہیں چھوٹا بٹلی۔ بٹلی۔ اس کو گٹک گٹک کے پینی۔ ہتا ژےٚ چھے کسٹمر۔ مےٚ حظ چھُ یِژھٕے بوتل گرِ، تَتھ منٛز چھَس بہٕ چایہِ خٲطرٕ پھُل تھاوان۔ تَوَے تہِ چھِ ہوٗنۍ آسان لَمان، کاو آسان لَمان، گٲو آسان لَمان۔ ہے، بہٕ نیرَے، مےٚ گوٚوُے ژیر، وَسا، مےٚ چھُ بَتہٕ رَننَے۔ وَسا۔ ہَتا مےٚ آو بَتہٕ رَننَے گَرِ، سُہ کُس رَنہِ؟ ژٕ رَنہِ کھا؟ پونٛسہٕ دِتۍ تھا تٔمِس؟ کَم پونٛسہٕ؟ ہے، دَوہٕکۍ ہسا۔ ہے، تٔمِس ہسا دِتۍ۔ کوتاہ دِتتھس؟ ہے، یوٗتاہ تٔمۍ ووٚن، ژےٚ کیٛاہ چھُے تَتھ سۭتۍ وۄنۍ؟ چلو، وۄنۍ دِیَکھ ژٕ مےٚ تہِ 300۔ بہٕ کیٛاہ 300 دِمَے؟ اَکھ کٔرتھم کاپی ضایع۔ بیٚیہِ دِ مےٚ 300۔ فیٖس دِہَم نا۔ کَمیُک؟ یہِ گٔے گِلہٕ سٔرِتھ۔ ییٚمہِ ساتہٕ میٛادَس آسن ہوٗنۍ لَمان، یہِ گوٚو تَمہِ ساتہٕ کَمرَس مَتھُن۔ کَس؟ مےٚ کِنہٕ ہوٗنِس؟ ہے، یَتھ کَمرَس، یَتھ۔ اچھا، میٛٲنِس۔ اَن سا 300 ییٚمہِ بٲتلہِ ہِنٛدۍ۔ تُل سا۔ 906658936۔ تُل سا فون۔ پونٛسہٕ چھِ اَتھَس منٛز دِوان ڈاکٹرَس۔ گژھ دَوا یہِ، وَتھ، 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 وَتھ۔ ہے، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ وَٹ دَوا، وَٹ دَوا، نیر۔ تُل، أمِس ڈاکٹر شبیرَس کَرٕ بہٕ فون۔ ہتا ڈاکٹر شبیرا، ہتا ژٕ ٲسکھ کھانَس بَنٛد، ہتا دَپیٛاکھ کھان، ژےٚ کیٛاہ کھیوٚوُتھ؟ ہتا ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ کیٛاہ کھیوٚوُتھ آز؟ ہتا ژےٚ چھِی نہٕ یِم ہینڈل گژھان، یِم اَن پَڑھ وَن پَڑھ یِم گرٛاکھ سوزان چھِ مےٚ نِش۔ اگر نا مےٚ نِش أزکہِ پٮ۪ٹھ اَن پَڑھ گرٛاکھ سوٗز، ڈاکٹر شبیرا، ڈاکٹر ہٹاو، خٲلی تھاو ٹیٖچر شبیرا۔ کر فون۔ کالہٕ خرٕ۔